اے خۄدایا، کیٛاہ کرو؟ ہتا علیا، ژےٚ نہ چھےٚ نہٕ پتہ خۄجہِ کس چھِ ونان، ژےٚ بہٕ فِکرِ تارے۔ ہے چُکا، ہے چھُکھ تھاوان فتنہٕ کٔرِتھ، پتہٕ چھُکھ بیٚہان گانس منٛز ژوٗرِ۔ وَلہٕ ژےٚ اَنَے بہٕ ہِڑِ گۄگُل مُلہٕ کٔڑِتھ۔ نیرٕ نٮ۪بر ژٕ۔ ژےٚ کَڑے بہٕ ہِڑِ گۄگُل مُلہٕ۔ السلام علیکم۔ وعلیکم السلام۔ ژٕ وَن تہٕ مےٚ، ہے، اَن ٹھیٖکھٕے ہا؟ پتھر بیٚہہ حظ۔ پتھرے بیٚہم۔ بیٚہہ حظ۔ ژٕ وَن تہٕ مےٚ، ژےٚ کیٛاہ تام وَنے؟ ہے کیٛاہ؟ ژٕ بیٚہہ حظ پتھر، أسۍ کرو بِہِتھ کتھ۔ ہتا کیٛاہ بیٚہہ پتھر؟ خۄجہِ صٲب، آرام سان حظ، ژٕ بیٚہہ حظ پتھر۔ کیٛازِ نیٚبٕرۍ کِنۍ چھِ ہمساے، یِم دپان خبر کیٛاہ دٔلیٖل۔ پتھر ہا؟ ژٕ بیٚہہ پتھر۔ ژٕ بیٚہہ۔ خۄجہِ صٲب، بہٕ حظ چھُس غریٖب، مگر احتیاط حظ چھُ بوٚڑ چیٖز اکھ۔ دَکہٕ تہِ نہ حظ پَزَن نہٕ دِنہِ أکِس غریٖبَس کینٛہہ۔ او، ژٕ چھُکھ وَنان أکِس غریٖبَس حظ گژھِ نہٕ دَکہٕ دیُن؟ غریٖب مَرنَس چھُ ثواب۔ تہِ نہ چھُنہٕ أکِس اِنسان سُنٛد سونٛچان کیٛاہ پَزِ کیٛاہ نہٕ۔ تَلہٕ بیٚہہ، بیٚہہ۔ بیٚہہ حظ، بیٚہہ حظ ژٕ پَتھر، بیٚہہ حظ ژٕ پَتھر۔ بیٚہہ حظ خۄجہِ صٲب ژٕ پَتھر، شور۔ ہتا بیوٗٹھُس سا، ترٛےٚ لٲگِو شرٛاکھ۔ ہے، بیٚہہ حظ، بیٚہہ حظ۔ پٔتۍ کِنٮ۪تھ۔ بہٕ حظ اَنَے خۄجہِ صٲب چایہِ کَپ۔ ہے نا، بہٕ نہ چھُس آمُت چاے چیٚنہِ یور۔ بیٚہہ پَتھر 2 مِنَٹ، کَتھ ہا چھِ کَرٕنۍ۔ اَدٕ حظ خۄجہِ صٲب، اَصٕل حظ گژھِ اگر چایہِ کَپ اَنو، چایہِ۔ نا، چاے ہا چیٚیہِ۔ بہٕ نہ چھُس آمُت چاے چیٚنہِ۔ بوز کَتھ۔ ژےٚ اوسُکھ آسان گاش پھَلنہِ ووتمُت سَنوُن گَرٕ۔ آز روٚٹتَن کُٹھ۔ کُٹھِس منٛز چھُکھ ژوٗرِ بِہِتھ۔ یۄس ژےٚ میٛٲنِس عزتَس لَتہٕ مُٹھ کَرٕنۍ۔ تَوَے چھَس گَرِ بِہِتھ۔ بوز حظ خۄجہِ صٲب، آرام سان حظ بوٗزِ۔ مےٚ حظ کوٚر پانَس سۭتۍ مشورٕ، بہٕ حظ روزٕ تۄہہِ نِش دوٗر۔ کیٛاہ ووٚنُتھ ژےٚ؟ دوٚپمَے حظ، تَلہ بیٚیہِ وَن یِہوٚے کَتھ۔ بہٕ حظ روزٕ اَمہِ رِشتہٕ نِش دوٗر۔ دوٗر؟ اہن حظ۔ کیٛازِ تۄہہِ چھُو میٛانہِ سۭتۍ تکلیٖف واتان، تَوَے حظ بیوٗٹھُس بہٕ گَرِ۔ اگر نہٕ میٛانہِ سۭتۍ تۄہہِ تکلیٖف واتہِ ہے، بہٕ حظ آسہٕ ہا تَتہِ صُبحٲے بِہِتھ۔ تۄہہِ چھُو بار بار میٛانہِ سۭتۍ تکلیٖف واتان۔ فٲیدٕ کیٛاہ چھُ؟ بہٕ چھُس غریٖب شخص۔ اگر مےٚ اَتھ منٛز پرٛابلِم گٔے کانٛہہ، ژٕ چھُکھ نہٕ حظ وٕچھان ییٚکیٛاہ بہٕ غریٖب کَمہِ آیہِ چھُس؟ بہٕ کیٛاہ حظ کَرٕ یِمَن نیٛاے؟ ہے، بوز کَتھ۔ چانٮ۪ن أڑجَن ہا کَرٕ بہٕ سوٗر۔ یہِ چھُکھ وَنان دوٗر۔ ژےٚ نہ چھےٚ نہٕ پَتہ ژےٚ کیٛاہ کوٚرُتھ۔ بیٚیہِ چھُکھ دَپان، یہِ حظ کٔرِو تُہۍ پانہٕ ؤنۍ۔ او، یَکُن ہا مےٚ کُن ترٛاو نظر۔ مےٚ کُن۔ بوز کَتھ۔ مےٚ چھِ اولٲدۍ ژےٚ اکھ۔ ژٕ حظ چھُکھ پننِس پانس ونان بہٕ چھُس غریٖب۔ ژےٚ نہ چھےٚ نہٕ پتہ ژٕ کٔمِس نِش اوسُکھ۔ سۄ حظ چھِ ژےٚ پتہ ژٕ چھُکھ غریٖب۔ بہٕ اوسَے کران ژےٚ سنٕے نظر۔ یا چھِ اولہٕ کھولمٕتۍ نکھٕ ژےٚ ٲخرس کاہ سُنٛد تہِ ژےٚ۔ ژٕ کرکھ نہٕ۔ بہٕ والے تالہِ پٮ۪ٹھ کھۄر نٮ۪ٹھٕ تام بستہٕ۔ ملک الموت پٔژی کُنہِ سیکنڈس۔ بنان پتے نہٕ کِہیٖنۍ۔ بوٗزتھا؟ خۄجہِ صٲب، یِمن ثوابن تہِ چھِ یِمے کُلۍ کھسان۔ ثوابن؟ ثوابن؟ اہن حظ۔ کمو ثواب کٔرِتھ ژےٚ؟ یِم ثواب کٔرِتھ ژےٚ؟ خۄجہِ صٲب، أکۍ سٕنٛدِس عزتس گیُنٛدُتھ۔ ہے، گۄڈٕ بوز حظ، بہٕ حظ اوسُس مٔزوٗرۍ کرنہِ۔ ہے، ژےٚ چھا کتھا آمژٕ؟ بیٚیہِ چھُکھ وَنان اورٕ بوز حظ۔ یا اوسُے مےٚ ژےٚ اولے ووٚنمُت، مےٚ برونٛہہ کنہِ ٲسۍ نہٕ غریٖبی ہُنٛد ناو ہٮ۪وان۔ بار بار ووٚنمَے، ژٕ نہ چھُکھ نہٕ غریٖب، ژٕ ہا چھُکھ کُنہِ خاندانس منٛز۔ بوز وۄنۍ کتھ، ژٕ سپُد کۄٹھٮ۪ن پٮ۪ٹھ کھڑا۔ أمِس سناہس گژھ گرٕ۔ اتھ گوٚو چٹ تہٕ پٹ کرُن۔ مےٚ نہ چھنہٕ ییٖژ فرصت۔ بہٕ کرٕ سورُے کینٛہہ اِکٹھے۔ سنا کرُن خاندرٕ خٲطرٕ کھڑا۔ نِشٲنۍ وِشٲنۍ ترٛاو ژٕ اَکہِ۔ نِشٲنۍ ہے۔ بہٕ اَنس تَمہِ کھۄتہٕ چیٖز ژور علاوٕ۔ یوٗتاہ چھُنہٕ ٹٮ۪نشن وٮ۪نشن کِہیٖنۍ۔ البتہ چٹ تہٕ پٹ کرکھ۔ مےٚ نہ چھنہٕ بۄکہٕ فرصت کِہیٖنۍ۔ کیٛاہ زانکھ، کار زانکھ تہٕ کھار زانکھ۔ بیٚہہ رۄبَس حوالہٕ۔ وۄتھ، گژھ أمِس گرٕ۔ بہٕ درٛاس، مےٚ چھَنہٕ ییٖژ فرصت وۄنۍ کینٛہہ۔ بیٚہمہٕ پتہٕ پتہٕ پکنہِ۔ کیٛاہ کرو؟ سہل چھُکھ مےٚ وَنان ژٕ گژھ تور بیٚیہِ۔ مگر مےٚ چھُنہٕ یَپٲرۍ سَمٕجھ تَران، أمِس ثناہَس تہٕ شہریارَس چھُ فوٹو۔ یہِ کیٛاہ وجہ چھُ؟ اَصلی چھُ مےٚ پَنُن نیٚچوٗ اوسمُت وَنان أمِس سۭتۍ سَنُن۔ گۄلوَس، سہلٕے چھُنہٕ، أمِس چھَنہٕ پَتہ غلام دیٖن کٔمِس چھِ وَنان۔ نہ دارا کَمہِ پھاٹوُکھ پننی پٲنۍ۔ اگر اوسُس پٔزۍ پٲٹھۍ غلام دیٖن تہٕ کھۄچہِ، یہِ بَرن بہٕ أتھۍ زغالَس۔ اَکہِ دۄہ اوس مےٚ یہِ ثنا کوٗر تہِ وَنان، سُہ حظ چھُ لٔڑکہٕ غریٖب۔ اَتہِ چھُم باسان، یِمن دۄن منٛز چھُ پانہٕ ؤنۍ دال مِکُچ کالا۔ وۄنۍ گژھے بہٕ اَکہِ لَٹہِ أمِس ثنا ہُنٛد گرٕ۔ بہٕ وٕچھے، اگر أمۍ سٕنٛز رِیَکشَن ٲس أمِس خۄجہِ صٲبنہِ کَرٕنۍ، تیٚلہِ دِمہٕ بہٕ ساتھ خۄجہِ صٲبسٕے۔ اگر أمِس ثناہَس اوس غرضٕے ییٚمِس میٲنِس شہریارَس سۭتۍ کَرنَس، تیٚلہِ اگر آسمان زٔمیٖنَس پٮ۪ٹھ تہِ وَسہِ، سُہ چھُ مےٚ دِل جِگرُک خوٗن، سُہ ثنا کوٗر۔ تیٚلہِ ترٛاوٕ نہٕ بہٕ یہِ رِشتہٕ۔ تیٚلہِ وَنہٕ بہٕ أمِس خۄجہِ صٲبَس، ثناہَس تہِ کَرٕ نہٕ بہٕ شک کینٛہہ، یہِ ہا چھُ شہریار میون نیٚچوٗ۔ تہٕ بہٕ گژھے اوٗرۍ گۄڈٕنٮ۪تھ تہٕ بہٕ وٕچھے کیٛاہ دٔلیٖلہ چھےٚ۔ اگر یہِ صحیح کَتھ ٲس تہٕ أمِس خۄجہِ صٲبَس تہِ والہٕ بہٕ یِم دَم تیٚلہِ۔ تیٚلہِ پیٚیہِ نہٕ مےٚ کینٛہہ تہِ کَرُن۔ بہٕ کَرے گۄڈٕ أمِس شہریارَس فون۔ أمِس ٹٲٹھِس پٮ۪ٹھ چھُنہٕ بھروسہٕ۔ خٲر، فون کُس چھُم کران؟ او، خبر ثنا۔ فون کیٛازِ کران، خیریت چھا؟ ہیلو شہریار۔ ہا، وَن سا۔ کَتہِ چھُکھ؟ بہٕ حظ بازر چھُس۔ ژٕ کر کٲم، ژٕ تھاو گۄڈٕ سارے کامہِ أتی۔ بہٕ کَرے ژےٚ لوکیشن سینڈ، ژٕ وات توٗرۍ۔ خیریت اوسا؟ خیریتٕے چھُ، جلدی وات ژٕ توٗرۍ۔ مےٚ چھُ نہ، ٹایم چھُنہٕ یوٗت، بہٕ وَنے نا ژےٚ تٔتی۔ اچھا، وَلہٕ وات، وَلہٕ وات۔ وَلہٕ، بہٕ کَرے ژےٚ سینڈ۔ اچھا، وَلہٕ۔ بہٕ کَرے لوکیشن أمِس سینڈ۔ خبر کیٛاہ چھُس وَنان، خیریت چھا؟ ہاے۔ سونٛچان چھُس، میانہِ نَیَن کوٗتاہ ژھۄٹھ چھُ سَمیومُت ییٚتہِ۔ ییٚلہِ بہٕ اوسُس ییٚتہِ آسان، تیٚلہِ ٲس اَتہِ آسان سٲرسٕے صفٲیی کٔرِتھ۔ جِگرَس چھَم شرٛاکہٕ وَسان، کیٛاہ کَرٕ؟ ثنا گوٚبُر تہِ چھُ اوٗرۍ درٛامٕژ۔ سۄ چھَنہٕ ییٚتہِ شاید کِہیٖنۍ۔ شہریار، ژٕ کیٛاہ ٹھیٖک چھُکھا؟ شُکُر، شُکُر، بیٚہہ ییٚتٮ۪ن، وَلہٕ۔ ژےٚ کیٛازِ گٔے ژیر؟ ژےٚ مےٚ فون کوٚرُتھ اَکہِ زمانہٕ۔ اَہَن، مےٚ ہا لوٚگ ٹایم، ٹریفِک اوس نا اورٕ۔ بوز شہریار، ژےٚ چھے پَے، یہِ ہا کوٚڑُے مےٚ خوش، یہِ کُس چھُ؟ کُس چھُ؟ بوز شہریار، یہِ ہا چھُ میون پیٚتٕر۔ ہتے، مےٚ ہا دوٚپ بیٚیہِ ما چھُ کانٛہہ۔ تہٕ ژھۄپہٕ کر، ژےٚ کَتہِ چھِ پَے سُہ کُس چھُ؟ ہتے پیٚتٕر چونُے تہٕ بیٚیہِ کُس چھُ؟ اَہَن، سُہ ہا چھُ میون پیٚتٕر، مگر تٔمۍ سُنٛد مِزاز ما چھُ ژےٚ پَے؟ سُہ ہا کَرِ خبر کَتٮ۪ن قتل ژےٚ۔ ہے، کَرِ ژھۄپہٕ، کَمٕے کَتھ چھےٚ کَران؟ تیوٗت کیٛازِ چھُ سُہ چون پیٚتٕر؟ مےٚ دوٚپ بیٚیہِ ما چھُ کانٛہہ؟ تٔمِس ہا چھُے کرٛمِنل ماینڈ، تٔمۍ چھُ علاقہٕ کاپنومُت۔ ژےٚ نہ چھے نہٕ وۄنۍ تٔمۍ سٕنٛز أڑِچ سَنیمٕژ۔ اَسہِ ہا چھِ پَے سُہ کیُتھ کیٛاہ چھُ، تٔمِس کیٛاہ مِزاز چھُ۔ بہٕ ہا چھَس پَسرٲمٕژ۔ تٔمۍ اگر علاقہٕ تہِ چھُ کاپنومُت، تٔمِس چھے پتہ شہریار کُس چھُ۔ سُہ چھُ خطرناک تہٕ گرِ پننہِ چھُ۔ بس، بس، مےٚ دوٚپ ژےٚ چھے عقل، مگر ژےٚ چھُے یِہوٚے نا بوزُن۔ بوزٕ شہریارا، ژےٚ نہ چھے نہٕ پَے، سُہ ہا ہیٚکہِ أسۍ دۄشوٕنی غٲب کٔرِتھ۔ یَپٲرۍ ٲس تٔمۍ أکِس ہمسایَس سۭتۍ اوس سُہ زٔمیٖن نیٛاے۔ تاے شہریارو، تٔمۍ ژھُن سُہ ہمسایہِ غٲب کٔرِتھ۔ بہٕ نہ چھَس نہٕ وۄنۍ یَژھان، وۄنۍ گوٚژھُے ژےٚ غٲب کَرُن۔ ہتے ثنا، کیٛاہ چھَکھ وَنان؟ سُہ بِچارے آسہِ ہے تیُتھُے کمزور نفر، سُہ کوٚرُن غٲب۔ ہتے مےٚ کَتہِ کَرِ سُہ غٲب؟ ژٕ کیٛازِ ہٮ۪وان یوٗت ٹٮ۪نشن میون؟ ژےٚ نہ چھے نہٕ دُشمن دٲری ہٕنٛز پَے۔ سُہ حظ چھُے قٲتِل بَلایا۔ ہتے ثنا، ژھۄپہٕ کر۔ مےٚ دوٚپ ژٕ ما آیَکھ خۄش سان اورٕ کانٛہہ اَصٕل خبرا ہٮ۪تھ۔ یہِ تہِ گوٚو اَصٕل، چون پیٚتٕر باسیٛاو، چون پیٚترَن چھُ فوٹو تُلمُت۔ وۄنۍ تَگہِ مےٚ تٔمِس سۭتۍ لَڑُن۔ بہٕ ہیٚچھناوَن ژٕ فوٹو تُلُن، کَتھ چھُ وَنان؟ لَگَے بَلاے، تٔمِس سۭتۍ چھُنہٕ لَڑُن۔ مےٚ دِکھ اَتہِ زِندٕ ژٕ روزنہٕ۔ ہتے ثنا، ژٕ چھَکھ مےٚ زنٛگہٕ یَژراوان ییٚتی۔ چون پیٚتٕر ٲسۍتن بیٚیہِ تہِ کانٛہہ۔ کۭژاہ بلاے ییٖتن۔ ییٚلہِ مےٚ چون ساتھ آسہِ نا، ہتے تِتھۍ نفر ییٖتن کۭتیاہ، مےٚ نہ ہٮ۪کن نہٕ کِہیٖنۍ کٔرِتھ۔ بس ژےٚ چھُے وہمہٕ گوٚمُت، میون پیٚتٕر چھُ، تٔمۍ چھُ کوٚرمُت ہُہ، تٔمۍ چھُ کوٚرمُت یہِ۔ اس کو بولو نا ایک بار، شہریار کا سامنا کرو، پھر دیکھتے ہیں۔ بس سا یِہوٚے چھُ سامنا کرُن، ییٖتِس کالس غٲب کرین۔ ہتے سنا غٲب، غٲب گٔیے سٲنۍ دُشمن۔ شہریار، بہٕ نہ چھَس نہٕ یژھان ژےٚ گوٚژھ کینٛہہ گژھُن۔ بہٕ ہا آیسے ژےٚ یور سمجھاونہِ۔ اَدٕ ژٕ وٕچھ تہٕ، ژٕ چھُکھ نہٕ سمجھٲنی۔ کَرٕ کیٛاہ بہٕ؟ یا چھُس بہٕ پاگل گوٚمُت تہٕ نتہٕ چھَکھ ژٕ پاگل۔ وۄنۍ بوٗز مےٚ چانہِ کتھ سٮ۪ٹھاہ تہٕ وۄنۍ بوز ژٕ لاسٹٕچ کتھ۔ چاہے وۄنۍ چون پیٚتٕر یِیِن، چاہے چون کانٛہہ تہِ یِیِن، چاہے میون تہِ یِیِن وۄنۍ اتھ منٛز، ژٕ وَن تہٕ مےٚ، ژٕ ہٮ۪ککھا مےٚ اتھ رِشتس برابر ساتھ دِتھ؟ شہریار، مےٚ ہا گوٚے ژیر، بہٕ ہا نیرے۔ پٔزۍ پٲٹھۍ نہ روٗدُس گرٕ کانٛہہ، نہ روٗدُس گاٹھ کانٛہہ۔ پٔزۍ پٲٹھۍ چھِ یِم لٔڑکی لاسٹَس کینٛہہ نتہٕ کینٛہہ بہانہٕ بناوان تہٕ دِوان چھِ دھوکہٕ۔ کِہیٖنۍ نہٕ۔ سنا، کیٛاہ اوسُس بہٕ سونٛچان، مگر لاسٹَس کیٛاہ درٛایَکھ ژٕ؟ میٛانہِ زِندگی ہُنٛد تہِ سوٗنٛچُکھ نہٕ۔ خٲر، وٕچھ وۄنۍ ژٕ پانے، وٕچھ ژٕ پانے وۄنۍ، ژےٚ سۭتۍ تہِ کیٛاہ گژھِ۔ وۄنۍ آیے ژےٚ اَکُے پِتٕر، تٔمۍ اوس فوٹو تُلمُت تہٕ ژےٚ ترٛووُتھ أمۍ سٕنٛدِ ہٲبتہٕ مےٚ سۭتۍ ساتھ دیُن تہِ۔ خٲر، یُس ژےٚ بہانہٕ بناوُن، کینٛہہ چھُنہٕ، روز پکان۔ ہتا شیریارا، کیٛاہ وَنَے ژےٚ بہٕ؟ ژٕ ہا آسَکھ سونٛچان، أمۍ سَنہَن کیٛازِ دیُت نہٕ مےٚ جوابَن۔ مگر کیٛاہ کَرٕ؟ ژےٚ نہ چھے نہٕ أمِس ٹٲٹھۍ سٕنٛز پَے، یہِ ٹوٹھ کوٗتاہ کٔمیٖن چھُ۔ بیٚیہِ کَتہِ چھُ اَسہِ أمِس ٹٲٹھۍ سٕنٛز مِزاز تہِ پَے؟ اگر ہا ژےٚ أمۍ کینٛہہ کوٚرنَے، بہٕ کَتھٕ لَگہٕ پَتہٕ؟ سُے ہا چھُم ڈر۔ اَوَے نہ ہیوٚک مےٚ نہٕ جواب دِتھ۔ کیٛاہ کَرٕ؟ بہٕ ہا چھَس وٕنکٮ۪ن دۄن تلوارَن پٮ۪ٹھ۔ ژےٚ نہ چھے نہٕ پَے میون ٹوٹھ کیُتھ چھُ۔ کیٛاہ کَرٕ خۄدایا؟ او جاوید صٲبا، جاوید صٲبا۔ وۄنۍ یہِ کوٚت گوٚو پھاسہِ؟ گۄڈٕ کَتھ کیُتھ کَرٕ بہٕ یوٗت؟ یہِ کَرٕ پھَرٕ ہُہ یَم تَم۔ وٕچھ تہٕ سُہ چھُ نوٚنُے کُنہِ۔ تُلان خۄشیَتھ۔ بیٚیہِ سا پانہٕ چھِ آسان تَمے دَمَس سۭتۍ۔ کُنہِ چھُنہٕ یہِ جاوید صٲبٕے نوٚن۔ گۄڈٕ یہِ تہِ نہٕ کِہیٖنۍ۔ ییٚلہِ یہِ کیٛاہ آسہِ ہے، یہِ کُس ہا یہِ تیرے نام کَرِ ہے تیٚلہِ یوٗت فِتنہٕ مےٚ۔ سُہ بہٕ زٔمیٖنَس والان۔ بیٚیہِ تَرِ اَسہِ فِکرِ گژھ کَتھ چھِ وَنان مۄہنیوٗ۔ أمِس تیرے نامَس چھَنہٕ پَتہ بہٕ کیٛاہ کَران چھُس یہِ۔ اگر اوسُس پٔزۍ پٲٹھۍ خۄجہِ، یِمَن کَرٕ بہٕ دۄنوٕنۍ اَکٕے قبر، اَکٕے قبر کَرَکھ۔ اَدٕ تارَکھ فِکرِ کَتھ چھِ وَنان۔ شیریار، مےٚ نہ ہیوٚکُے نہٕ تَتہِ ژےٚ جواب دِتھ، تِکیٛازِ بہٕ نہ چھَس نہٕ یَژھان ژےٚ آزار واتناوُن۔ ژےٚ نہ چھے نہٕ پَے یہِ میون پیٚتٕر کوٗتاہ خراب چھُ۔ یہِ ہیٚکی ژےٚ کُنہِ تہِ وِزِ مارنٲوِتھ۔ اَوَے نہ ووٚن مےٚ نہٕ کانٛہہ جوابَن۔ بہٕ ہا چھَس دَپان، دُنیاہَس منٛز چھُ اَسی دۄیو محبت کوٚرمُت۔ کۭتیٛاہ مُصیٖبت۔ مےٚ چھُ باسان، لالہٕ چھُ آمُت۔ آز تارَس فِکرِ۔